اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class third, subject Kashmiri, date 28/8/2020، topic چھُ ماحول تھٲیِو صاف۔ وارٕ تھٲیِو خیال میانیو گوٚبرو، ماحول تھٲیِو صاف۔ وٕچھِو ماحول کیٛاہ گوٚو۔ اتھ منٛز چھِ کینٛہہ لفظ پٮ۪ٹھ کنہِ دِتھ، ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک تہٕ ہۄژُن، پٮ۪ٹھ کنہِ دِتھ، تُہۍ وٕچھِو وارٕ۔ تہٕ بوٗزتو بہٕ وَنہٕ کیٛاہ چھُ۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ صحتہٕ خٲطرٕ چھُ ماحول، یعنی اوٚنٛد پوٚک تھاوُن صاف۔ ماحول گوٚو اوٚنٛد پوٚک۔ سٲنِس اوٚنٛد پٔکِس منٛز چھُ آب، وارٕ تھٲیِو دھیان، آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈٔنٛگۍ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ گژھان پٲدٕ۔ یعنی صفٲیی اگر خرٲبی آسہِ أنٛدرٕ، پننہِ صحنہٕ أنٛدۍ أنٛدۍ، تَمہِ سۭتۍ گژھان چھِ پتہٕ بٮ۪مارِ پٲدٕ۔ ہوا تہٕ آب چھُ ناصاف گژھان اَمہِ سۭتۍ۔ زٔمیٖنَس چھُنہٕ فصل بَوان، یعنی یُس فصل وَونہٕ یِیہِ، سُہ چھُنہٕ وۄپدان۔ گرمی چھِ ہُران۔ ماحولَس چھُ واریاہ دُشمن، مثلاً کارخانہٕ تہٕ گاڑٮ۪ن ہُنٛد دٕہ تہِ گوٚو ماحول خٲطرٕ دُشمن۔ وارٕ تھٲیِو خیال۔ اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ پالیتھیٖن تہٕ پلاسٹک چیٖز تہِ چھِ سانہِ خٲطرٕ بڑٕ مُضِر ماحول خٲطرٕ۔ یِم چیٖز چھِنہٕ گلان نہ چھِ ہۄژان۔ اگر زٔمیٖنَس منٛز ترٛاوو، یِم چھِنہٕ میانیو گوٚبرو گلان کینٛہہ، نہ چھِ یِم ہۄژان۔ سمجھ چھوا یِوان؟ یِمن چھَنہٕ زٔمیٖنَس منٛز فصل بَونہٕ دِوان۔ یعنی زٔمیٖنَس منٛز اگر أسۍ یِم وۄتراوو، تیٚلہِ چھُنہٕ فصل وۄپدان کینٛہہ۔ تہٕ یِمن ہُنٛد دٕہ چھُ خطرناک۔ سمجھ چھوا یِوان؟ کُلۍ ژَٹَن وٲلۍ ماحول کیُتھ تھاوَن صاف۔ کارخانن تہٕ گاڑٮ۪ن ہُنٛد دٕہ تہِ چھُ کران ختم ماحولس۔ پالیتھیٖن تہٕ پلاسٹک چیٖز کرو نہٕ استعمال، یعنی تِم گژھن نہٕ استعمال کرٕنۍ کینٛہہ، تَمہِ سۭتۍ تہِ چھُ ماحول خراب گژھان۔ وَنن کرو رٲچھ، یعنی جنگلن کرو، وَن چھِ وَنان جنگلن۔ جنگلن کرو رٲچھ، زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوو، یعنی مطلب یہِ غرض چھُ کُلۍ لاگو، نہ کہِ ژَٹو۔ سمجھ چھوا یِوان؟ آب کرو نہٕ ضایع۔ ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن منٛز دٔرِتھ، کیونکہ تَمہِ سۭتۍ چھُ ٹھوٚر یِوان، تَمہِ سۭتۍ چھُ بٕکہٕ گژھان، آب چھُ گژھان بنٛد، تہٕ لہذا بیٚیہِ چھُ آب گژھان ناصاف۔ آب تھاوو صاف، اَتھ تھاوو أسۍ پوٗرٕ خیال۔ جاناوارن کرو رٲچھ، تِم چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ اَمہِ پتہٕ پَرو اِنشاءاللہ پگاہ، اللہ تعالیٰ کٔرِنو کامیاب۔